اسلام علیکم دوستو امید چھ تہ اسہ سری ٹھیک دوستو یس یہ ویڈیو بنو یہ وزیو فل ضروری دوستو یہ چھ ریئل سٹوری ا پتہ اگر تہ ویڈیو پسند آو تیل چھ پنن فرینڈن سے شیئر کرن بی چھ سون چینل کرن دل سان سبسکرائب چلو پکے وچھ ویڈیو تیل اللہ حافظ او فیصل صاحب او پاپ چلا یوڑ تہ کام چھ کیا واوس ون سا پاپا یون تم یہ نوش کچ ساز من کن کچنس من نو تمی دپس داج چھین انن تمی چھے کمی دچائے تم دا آزن داج سب برابر سورین داج کیا چھے کر تمی آگ دچائے تم دا نو تمی دوت مگ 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 دپے تم دوت نو تمی دا سورین ان آزن خرچ کین تا کیا مال تمی چھے غریب مال ہپر کیا تمی چھے غریب بیچار نا غریبی چھ نا کو وسن داج گوس نا برابر آسن تو تانے چھن تو تانے جگہ اس کت مانو تو تانے بوز یوتانے سو داج ان تمی سوان دپس داج ان بوزتا تمس مول تہ بیمار سہ کپر تمس دپس زمین کنال ٹاس آج داج داس برابر یہ کیا گو تو مال تمو دچائے پارو دتک نا ٹاس دتک ڈوڑ لچھ روپیہ سہ کت تس نا تس نا کی یار مین سہ مکلو سہ روزہ یتھے پہ تمس دس نو بدل چی دم غریب کور گرس وائے نا نا یہ کیا مطلب کیا غریب کور اس یہ نک وسن تمس دپس داجن برابر نیر گس دفا نیر تمس ویسے دس داجن بہ کر پانے نا نا پان وان چھ کر نیر تمہیں تو دس داجن برابر وت گس دفا توتان یت گھر اچو نیرو گھو فاصل صبح تو کیا سوچان پاپس یت پہ ون دپن تمس دپ نش داج ان اوے ونے مے یچہن تہ مت ون مالس تی مے دپ اخ تمو دم تم دہ تم نئے مون کہین ون کیا کرو مول یل مانن سہ دپن وتھو نیرو تیل دنوے ون کیا کر یل مول چھ مانن بہ کیا کر چھس نا بہت سوچان بھائی پریشان گوس ات پہ ونے مے نا یہ دلیل بہ کیا ون وی ون ژ مالس ون کر مالس سات کت مہائی ون تم غریب تم نئے مول زت نئے مان تم مالس فون ونس وچو سہ کیا ون مے کر زیادہ کت ثر مالس فون ثر مالس فون بس مے باقی کہین بوزن بہ کیا ون مالس کر فون وت نیر تیل نت مے پن پان گھر مز کر سن بہ کیا کر یل نہ مول چھ مانن یہ نیر مالس کر زی فون دس یم داج ژھانڈن بوزتا بہ کیا کر ہاٹ اٹیک گھت یا کی گھت میل یپ مول تل بچار ٹینشن یل تمس روپی داس ون ز داج بس ات یز یور وت بہ نیر مے یوت ٹائم داج ہیت یز یور ات یز یور نت یز نا یور کی مے یور ٹائم داج ہیت ہلو ہاں کم چھو پشتا بہ نا پشتا تیل بیو کن
ہاے میانہِ خۄدایا کیاہ کَرٕ بہٕ وۄنۍ مٲلِس ماجہِ تہِ ہیٚکہٕ نہٕ ؤنِتھ کینٛہہ اگر بہٕ تِمن وَنہٕ نہ مٲلِس ماجہِ تِمن وۄتھن ٹٮ۪نشَن تِم مَرن میانہِ کھۄتہٕ برونٛٹھ چلو تہِ چھُ وۄنۍ پَننِسٕے پانَس منٛز سِتم چھِ کینٛہہ چھِ تِم چھِ وۄنۍ پَننِسٕے پانَس منٛز کیاہ کَرو وۄنۍ ہہ یہِ ہیٚکہٕ تہِ ہیٚکہٕ بہٕ پَننِسٕے پانَس منٛز کٔرِتھ مٲلِس ماجہِ ہیٚکہٕ نہٕ بہٕ ٹٮ۪نشَن تُلِتھ کینٛہہ چلو یہِ کوٚر مےٚ خانٛدارَن یوٗت بیٚیہِ کوٚرُم تٔمۍ سٕنٛدۍ ہیٚہر بابَن تہِ کوٚرُم تٔمۍ سُنٛد مٲلۍ کوٚر مےٚ زیادٕ یوٗت مگر یہِ گژھِ نہٕ وۄنۍ گژھُن یہِ آز گوٚو نہٕ مےٚ یہِ گژھِ نہٕ امہِ برونٛٹھ گژھُن بیٚیہِ کٲنٛسہِ کینٛہہ یہِ گوٚو یہِ داجہِ قٕصہٕ چھُ بوٚڑ قٕصہٕ یہِ دود گژھِ نہٕ کٲنٛسہِ اِنشاء اللہ رحمٰن خۄدا دِیِن سارنٕے غلطیَن چلو یہِ کَرٕ بہٕ تہِ کَرٕ وۄنۍ پَننِسٕے پانَس منٛز وَتھ پانا نیر بہٕ اوسُس نہٕ أمۍ سٕنٛدۍ قٕسمَت سۭتۍ چلو خۄدایَن اوس مےٚ تھوٚمُت ہُتُے تۄہہِ ریٖزِک اَسلامُ علیکُم دوستو سٲنۍ بٲے ٲدۍ چھِ ترٛوومُت شوروٗم یَتھ زَن ناو چھُ لُک ایٹ می یہِ چھِ ہر کانٛہہ آیٹَم کٕنان دوستو اَتھ سۭتۍ چھِ یہِ کٕنان لیڈیٖز پَلو جینٹٕس پَلو مِثال جاکیٹٕس سویٹرٕز پینٹٕز ہر کانٛہہ آیٹَم چھِ یہِ کٕنان شُرۍ پَلو تہِ چھِ یہِ کٕنان تُہۍ گٔژھِو أمِس نِش تُہۍ کٔرِو اَتہِ نَس شاپِنٛگ اِنشاء اللہ کٔرِو تُہۍ بار بار شاپِنٛگ أمۍ سُنٛد شاپ چھُ مین مارکیٹ ڈی کے مَرگ سیکَنٛڈ فٕلورَس پٮ۪ٹھ چھُ أمۍ سُنٛد شاپ تُہۍ گٔژھِو اَکہِ لَٹہِ کٔرِو تُہۍ شاپِنٛگ یہِ چھِ واریاہ اَصٕل ریٹَس تہِ دِوان أمۍ سُنٛد کَنٹیکٹ نَمبر آسہِ ڈِسکرٛپشَن باکسَس منٛز دِتھ تُہۍ ہیٚکِو أمِس سۭتۍ کَنٹیکٹ تہِ